تۄہہِ آسہِ حال حالٕے یَوٕ بوٗزمُت، اکھ مولوی چھُ کھسان پیٖرِس پٮ۪ٹھ، دَپان، وٕنیُک تام یہِ تۄہہِ بوٗزوٕ، تہِ چھُ سورُے اَپُز، تہِ چھُ سورُے جھوٗٹھ، تہِ چھُ سورُے بہتان کہِ کربلہٕکٮ۪ن تِمن شہیٖدن پٮ۪ٹھ آو نہٕ آب بنٛد کرنہٕ کینٛہہ۔ کیا ہے، میں تو ان چیزوں سے باخبر نہیں، لیکن میں اللہ تعالیٰ کو گواہ بنا کے کہتا ہوں، مجھے اللہ کی قسم ہے، جو لوگ وہاں پہ موجود تھے تو وہ لوگ بہتر جانتے ہیں کہ میں نے جو اپنی بات وہاں پہ رکھی، وہ میں نے ان جھوٹی روایاتوں کے رد میں رکھی، جو جھوٹی روایاتیں واقعہ کربلا کو لے کے پیش کی جاتی۔ اہلِ بیتن متعلق چھِنہ واقعات بیان کران، من گھڑت قصہٕ کہانی بیان کران۔ تِم چھِ ونان، ہے، پتہٕ ہسا آیہِ تریش بنٛد کرنہٕ۔ غلط، اپُز۔ تہِ آسہِ اسہِ منٛز کٲنٛسہِ یہِ شک کہِ شاید آیہِ اہلِ بیتن تریش بنٛد کرنہٕ۔ ہے، تِم آیہِ مظلومانہ اندازس منٛز شہید کرنہٕ۔ اور تِتھ پٲٹھۍ چھُ یہِ قصہٕ یِوان بیان کرنہٕ، درٛاو ہسا اہلِ بیتن ہُنٛد شہزاد۔ ہے، درٛاو ہسا نواسۂ رسول، زن چھُ معصوم بچہٕ اوسمُت حضرت حسین رضی اللہ تعالیٰ۔ یُتھُے یہِ محرم الحرام لگان چھُ، یُتھُے یہِ محرم الحرام لگان چھُ، یزید گوٚو ختم، مگر یزیدیت چھِ از تہِ موجود۔ یِنہٕ تُہۍ غلط فہمی منٛز روٗزِو، یزید گوٚو ختم، مگر یزیدیت چھِ از تہِ موجود۔ یُتھُے محرم الحرام شروع چھُ گژھان، یزید چھُ پنُن بُتھ ہاوان۔ یزید چھُ پنُن بُتھ ہاوان۔ کٕہٕنٛدِ ذٔریعہٕ؟ کٕہٕنٛدِ ذٔریعہٕ؟ سُہ نہ چھُنہٕ یِوان کٲنٛسہِ سِکھ سٕنٛدِ ذٔریعہٕ کینٛہہ۔ سُہ نہ چھُنہٕ ہیٚنٛدۍ سُنٛد بُتھ لٲگِتھ یِوان کینٛہہ۔ سُہ چھُ یِوان مُسلمان وضع قطعس اندر وٕنکٮ۪ن تہِ یزید۔ یزیدیت، یزیدی نعرٕ چھُ وٕنکٮ۪نس تہِ تِمے لُکھ دِوان، یِمن دٲر چھِ بُتھِس پٮ۪ٹھ، یِمن ٹوٗپۍ چھِ کلس پٮ۪ٹھ، یِمن چۄگہٕ چھُ لٲگِتھ، بعضی اوقاتن منٛز عمامہٕ تہِ لاگان، بعضی اوقات بلکہِ ظٲہری طور باسان یِم چھِ توحید کران بیان، مگر میانیو عزیزو، یُتھُے یہِ محرم الحرام چھُ لگان، تِمن چھِ اصلی أنٛدرِم بوٗلۍ نٮ۪بر، یِمن کیٛاہ چھُ دِلس اندر چھُپِتھ تہِ چھُ نٮ۪بر نیران۔ تۄہہِ آسہِ حال حالٕے یَوٕ بوٗزمُت، اکھ مولوی چھُ کھسان پیٖرِس پٮ۪ٹھ، دَپان، وٕنیُک تام یہِ تۄہہِ بوٗزوٕ، تہِ چھُ سورُے اَپُز، تہِ چھُ سورُے جھوٗٹھ، تہِ چھُ سورُے بہتان کہِ کربلہٕکٮ۪ن تِمن شہیٖدن پٮ۪ٹھ آو نہٕ آب بنٛد کرنہٕ کینٛہہ۔ تۄہہِ منٛز کٔمۍ کٔمۍ آسہِ بوٗزمُت یہِ؟ واریاہ وایرل چھُ یہِ۔ پتہٕ کوٚر تٔمۍ رجوع، مگر رجوع کوٚر نہٕ یِمن کتھن کینٛہہ۔ تُہۍ وٕچھِو سُہ رجوع، سُہ چھُنہٕ یِمن کتھن منٛز یہِ پننِس رجوعس منٛز یہِ ذِکر کران کینٛہہ، بلکہِ دپان، اتحاد کرو قٲیِم۔ تہٕ اتحاد کتھ پٮ۪ٹھ کران؟ دپان، وٕنیُک تام یہِ تۄہہِ بوٗزوٕ مولوین ہٕنٛزو زبٲنیو، تہِ چھُ اپُز، تہِ چھُ بہتان۔ امام حسینس تہٕ یِمن اہلِ بیتن پٮ۪ٹھ آو نہٕ آب بنٛد کرنہٕ۔ یِم ہسا یِم واقعات چھِ، یِم چھِ اَپُزۍ، یہِ چھُ بہتان، یہِ چھُ من گھڑت۔ مگر قسم بخدا، یِمن واقعاتن سُہ من گھڑت ونان چھُ، یِمن، اللہ، بہٕ چھُس دپان، امہِ ساتہٕ کیٛاہ چھُ یِہنٛزن عقلن گژھان؟ واقعی چھُ یہِ سزا یِمن رۄب سٕنٛدِ طرفہٕ۔ کیٛازِ یُس یہِ گُستاخِ رسوٗل چھُنہٕ آسان، أمِس چھُ گۄڈٕ نِوان خۄداے شعوٗرٕے۔ گۄڈٕنیُک سزا کیٛاہ چھُ؟ یُس مےٚ پٔتمہِ لٹہِ بیان کوٚرمُت۔ اکھ سزا گوٚو، یہِ چھُ دٲخلِ نار گژھِ، دٲخلِ نار گژھِ۔ مگر گۄڈٕنیُک سزا چھُ أمِس یہِ، أمِس چھُنہٕ مرنہٕ کِس دمس تام توبہٕ کرنُک موقعہٕ میلان۔ أمِس چھُ باسان، بہٕ چھُس حقس پٮ۪ٹھ، سٲری چھِ بٲطلس پٮ۪ٹھ، بہٕ یوت چھُس حقس پٮ۪ٹھ۔ أمِس چھُ یہِ غلط فہمی ٲخرس تام روزان، مرنہٕ کِس دمس تام روزان۔ یعنی أمِس چھُنہٕ شعوٗر میلان۔ توے کِتابہٕ پٔرۍ پٔرۍ چھُ یہِ بالکل گژھان کٔنۍ، کنہِ کھۄتہٕ تہِ بدتر۔ کنہِ کھۄتہٕ تہِ بدتر۔ یہِ کمہِ سۭتۍ چھُ ثٲبت؟ کیٛاہ چھُ؟ یہِ نہ چھُنہٕ کُنہِ حدیث سۭتۍ نہ ہیٚکہِ نہٕ یہِ ثٲبت ٲسِتھ کینٛہہ۔ یہِ چھُ واقعہ، یہِ چھُ تٲریٖخی واقعہ، یہِ چھُ تٲریٖخی واقعہ، یہِ چھُ تٲریٖخی واقعہ۔ امہِ خٲطرٕ چھے ژےٚ کانٛہہ معتبر کانٛہہ تاریٖخ تُلٕنۍ تہٕ پَرٕنۍ۔ ییٚلہِ ژٕ پٔزۍ پٲٹھۍ، پَتہٕ چھُ سۭتۍ چھُ وَنان بیٛاکھ کَتھ تہِ، دَپان، اَسہِ ہسا چھُ کَرتام تِمَن لۄکچَن کِتابَن منٛز پوٚرمُت، تِم چھِ بہتان۔ مگر مےٚ باسان پٔزۍ پٲٹھۍ اَسہِ چھِ سۄے لۄکٕٹ کِتابٕے پٔرمٕژ۔ ژےٚ چھے نہٕ واقعی کانٛہہ تاریٖخا چھے نہٕ ژےٚ پٔرمٕژ۔ اگر واقعی ژےٚ کانٛہہ تاریٖخ پٔرمٕژ آسی، ژےٚ یی ہوش۔ تیٚلہِ تہِ یی نہٕ ہوش کِہیٖنۍ، تِکیٛازِ گۄڈٕ آوسُے ژےٚ یہِ تٲریٖخ پرنہٕ برونٛہہ، قرآن پرنہٕ برونٛہہ، ہر کانٛہہ حدیث، قرآن، آثارِ صحابہ، تاریٖخ، یہِ کیٛاہ سا ژٕ پرہکھ اسلامس رِلیٹِو، تیٚلہِ وسی، تیٚلہِ ترِہی ژےٚ حقیٖقت فِکرِ۔ گۄڈٕ ییٚلہِ ژےٚ دِلس منٛز آسی عشقِ محمد رسول اللہ۔ ٲیٖنہٕ اگر ژٕ لاگہکھ، أچھ اگر لاگہکھ ژٕ عشقِ رسول چہِ، تیٚلہِ یی ژےٚ نظرِ کہِ حقیٖقت کیٛاہ چھِ۔ بہٕ کرٕ انشاءاللہ برونٛہہ کُن بیان، تَمہِ برونٛہہ کرٕ بہٕ گُزٲرِش، مسجد پاکس کٔرۍزیو مدد، تہٕ بیٚیہِ یُس مےٚ پٔتمہِ لٹہِ تۄہہِ عرض کوٚر، یُس اَسہِ پروگرام کرُن چھُ عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلم، تَمہِ خٲطرٕ ییٚمِس یہِ حُب آسہِ، تِم تہِ کرن پیش، تِکیٛازِ اَتھ لگہِ واریاہ زیادٕ رقم۔ تہٕ بہٕ چھُس تۄہہِ مودبانہٕ گُزٲرِش کران، پنٕنۍ ہدیات، پنٕنۍ مال، پنٕنۍ رۄپیہِ کٔرِو پیش نبی صٲبنہِ محبت، تِکیٛازِ یہِ نبی صٲبنِس میٖلادس اکھ رۄپَے دِنۍ، اکھ درہم دیُن، هو خیر مما یجمعون، یہِ چھُ تَمہِ کھۄتہٕ بہتر یہِ تُہۍ پانس نِش جمع کٔرِو۔ یہِ چھُ قرآن۔ تہٕ لہذا میانیو عزیٖزو، پننہِ نظر و نیاز، پنٕنۍ عطیات کٔرِو پیش اللہ تعالیٰ سٕنٛدِ وتہِ یتن نبی صٲبنہِ محبتہٕ۔ اللہ تعالیٰ کَرِوٕ نارس گُلزار، اَسہِ سارنٕے کَرِ اللہ تعالیٰ نارس گُلزار۔ أمۍ دوستن دِتۍ میٖلاد خٲطرٕ 500، یا اللہ أمۍ سُنٛد دیُن کر قبوٗل، أمۍ سٕنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم، ییٚمۍ تہِ دِتۍ 500، أمۍ سُنٛد دیُن تہِ کر قبوٗل۔ چلو ییٚمِس یہِ حُب آسہِ سُہ کَرِ پیش، ٲخرس پٮ۪ٹھ کرو سارنٕے دُعا۔ تہٕ بہرحال میانیو عزیٖزو، کیٛاہ گۄڈٕنِچ کتھ کیٛاہ چھِ؟ یُس ہسا یہِ وننہٕ تۄہہِ بوٗزمُت چھُو وٕنیُک تام، دَپس مےٚ کُن تھٲیِو خیال، یُس تۄہہِ وٕنیُک تام بوٗزمُت چھُو، کیٛاہ؟ یُس ہسا کربلہٕ کِس مٲدانس منٛز ترٛیش آیہِ بنٛد کرنہٕ، یہِ ہسا چھُ اپُز، یہِ ہسا چھُ بہتان تُہنٛزِ زبٲنۍ۔ اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ دِیِن نجات۔ یہِ گٔے تاریٖخِ ابن کثیر۔ تٔمِس بِچٲرِس چھَنہٕ پتہٕے۔ یہِ چھِ لیٚچھمٕژ علامہ ابن کثیر علیہ رحمہ، ییٚمۍ تفسیٖر ابن کثیر لیوٚکھمُت چھُ۔ اَمہِ کُے چھُ یہِ جلد نمبر 8۔ کیٛاہ چھُ؟ جلد نمبر 8، تاریٖخ ابن کثیر۔ یہِ چھُ معتبر تریٖن تاریٖخ یِوان ماننہٕ، حتیٰ کہِ واریاہ تاریٖخ چھےٚ، مگر چھو پتہ تِمن کیٛاہ چھُ تِمو لیوٚکھمُت؟ تاریٖخ ابن خلدون چھُ، تاریٖخ طبری چھُ، تاریٖخ ابن الاسیر چھُ، تِمن سارنٕے تاریٖخن چھُ تِمو ووٚنمُت، دوٚپمُت چھُکھ، یِم سا چھِ شیعہ۔ کیٛاہ چھُکھ ووٚنمُت؟ تِمو ووٚن نا پوٚز؟ تِمو چھُ دوٚپمُت، یِم چھِ شیعہ، لہذا اَنہِ نہٕ مےٚ تِم تاریٖخ کینٛہہ، مےٚ أنۍ تَوَے یِہوٚے۔ ییٚمۍ چھُ پوٚرمُت، ییٚمِس چھُ اُستاد علامہ ابن تیمیہ، ییٚمۍ وہابین ہٕنٛز بُنیاد چھِ ترٛٲومٕژ۔ کیٛاہ چھَن؟ ییٚمۍ وہابین ہٕنٛز، یُس نا سُہ مولوی چھُ، تٕہٕنٛز بُنیاد، تٕہٕنٛدِ جماعتٕچ بُنیاد چھِ علامہ ابن تیمیہن ترٛٲومٕژ۔ تٔمِس تہِ چھُ پوٚرمُت کٔمۍ؟ علامہ ابن کثیرن۔ أمی لیٚچھ تاریٖخ، تاریٖخ ابن کثیر، یۄس مشہوٗر تریٖن تاریٖخ یِوان چھُ ماننہٕ۔ مےٚ باسان، وۄنۍ بوٗزِو بیٛاکھ رِپلے، یُس نا سُہ واپس وۄنۍ سوزِ، سُہ وَنہِ یَتھ منٛز یُتُے یوت دَپہِ، یۄس تاریٖخ یِمو ہٲو، یہِ ہسا چھُ، یہِ تہِ چھُ شیعہ۔ سُہ وَنہِ أمِس تہِ شیعہ۔ یُس سُہ پَتہٕ تۄہہِ پیشن گویی گۄڈَے تھاوان ؤنِتھ۔ تۄہہِ چھو کَتھ فِکرِ تَران؟ اَکھ گوٚو تِمَن پٔتمہِ لَٹہِ ذلیل، ذلیل تہٕ خار گوٚو تِمَن اَکھ پٔتمہِ لَٹہِ ییٚتھۍ دۄہَس پٮ۪ٹھ۔ آز چھُ بیٚیِس تہِ ذلیل گژھُن۔ وٕچھِو ذلیل کَمہِ آیہِ گژھِ۔ تاریٖخ ابن کثیر۔ مگر لگہٕ ہا باے أمِس ابن کثیرس، أمۍ چھِ گۄڈَے تھٲومٕژ کَتھ وٲیِتھ۔ أمِس چھُ پَتہ مے کَرنَتھ اِنکار۔ صلی اللہ علیک یا رسول اللہ وسلم۔ یا نبی چارٕ کر از دستگی۔ اللہ صلی کیٛاہ ووٚنُن؟ دوٚپُن، یُس یہِ تۄہہِ بوٗزمُت چھُو وٕنیُک تام کہِ اہلِ بیتن پٮ۪ٹھ آو آب بنٛد کرنہٕ، یہِ چھُ اَپُز، یہِ چھُ بہتان۔ قسم ہووُن بیٚیہِ، ہووُن نا قسم، قسم، وٕچھِو یہِ قسم کوٗتاہ گِراے أمِس واپس۔ ییٚمۍ چھُ علامہ ابن کثیرس پتہ، مےٚ ہسا دِن دُنیہٕکۍ لُکھ دِن مےٚ پامہٕ، ژٕ چھُکھ اَپزیور۔ یِمن چھُ پتہ۔ پٮ۪ٹھٕ وَننَس پننی۔ أمۍ چھُ تَوَے لیوٚکھمُت، وٕچھِو أمۍ کیٛاہ چھُ لیوٚکھمُت۔ اَتھ لیسنَس ناو تھوٚومُت، وٕچھِو کیٛاہ چھُس ناو تھوٚومُت۔ بہٕ پَرٕ یِمَے الفاظ یِم أمۍ لیکھمٕتۍ چھِ۔ آپ رضی اللہ تعالیٰ عنہ، آپ یعنی امام حسین، آپ رضی اللہ تعالیٰ عنہ کے قتل کا یہ بیان اس شان کے ائمہ سے ماخوذ ہے۔ یعنی یُس یہِ بیان بہٕ کرٕ، یہِ ہا چھُ تِمو امامو لیوٚکھمُت یِمن پٮ۪ٹھ نہٕ کٕہٕنۍ شک چھُ، یِمن پٮ۪ٹھ نہٕ۔ سۭتۍ کیٛاہ چھُ لیوٚکھمُت؟ نہ کہ جس طرح اہل تشیع کا جھوٹا گمان ہے۔ یہِ نہ چھُنہٕ اہل تشیعن لیوٚکھمُت کینٛہہ، یہِ ہا چھُ اہل سنتو لیوٚکھمُت۔ تِم کیٛاہ وَنان وۄنۍ؟ تِم وَنان، یہِ چھُ شیعہ۔ مگر یہِ چھُ گۄڈَے وَنان، بہٕ نہ چھُسو نہٕ شیعہ۔ بیٚیہِ یِہُنٛد بہٕ یہِ لیکھان چھُسو، تِم تہِ چھِو نہٕ شیعہ۔ تِم چھِو نہٕ اہل تشیع اَپزٲرۍ کینٛہہ، تِم چھِو اہل سنہ والجماعہ۔ یہِ چھُو، تی چھُو اہل سنہ، یِم اَمہِ نٮ۪بر، تِم چھِو ناصبی، تِم چھِو رافضی۔ یہِ کُس وَنان؟ علامہ ابن کثیر۔ بوٗزِو وۄنۍ، اَتھ ٲخرَس پٮ۪ٹھ کیٛاہ چھُ وۄنۍ لیکھان، منٛزٕ باگ کیٛاہ چھُ لیکھان؟ ییٚتٮ۪ن نہٕ وۄنۍ یہِ بیان کوٚرُن، مطلب، آب آوا بنٛد کرنہٕ کِنہٕ؟ وٕچھو، دَپان ییٚلہِ ہسا یِم عمر بن سعد آو، کٔمۍ سُنٛد حُکُم ہٮ۪تھ؟ 7 محرم الحرام چھَنہٕ لوٚگ۔ یزید سُنٛد حُکُم ہٮ۪تھ آمُت امام حسینس منٛز، ژےٚ کیٛاہ چھُے کرُن؟ ژٕ کرکھا یزید سُنٛد بیعت کِنہٕ کِہیٖنۍ نہٕ؟ دَپان ییٚلہِ عمر بن سعد، بہٕ کرٕ وۄنۍ یہِ اَمی آیہِ، اردو پٲٹھی پَرٕ بہٕ، وٕچھِو کیٛاہ۔ جب عمرو بن سعد کو یہ اطلاع ملی تو اس نے کہا، مجھے امید ہے کہ اللہ تعالیٰ مجھے، بوٗزِو اَمہِ برونٛہہ فرماوان، اہل کوفہ نے مجھے خط لکھے ہیں، میں ان کے پاس آؤں۔ یعنی مےٚ چھِ اہل کوفہ خط لیکھمٕتۍ، ژٕ گژھ، ژٕ یہِ اَسہِ نِش۔ پس اب جب انہوں نے مجھے ناپسند کیا ہے تو میں مکہ واپس چلا جاتا ہوں۔ ییٚلہِ بہٕ تِمو ناپسند کوٚرُس، تَلہ ترٛٲیِو مےٚ یَلہٕ، بہٕ گژھٕ واپس کوٚت؟ مکہ گژھٕ بہٕ۔ یہِ کُس چھُ فرمان؟ امام۔ اور تم کو چھوڑ دیتا ہوں۔ جب عمر بن سعد کو یہ اطلاع ملی، ییٚلہِ عمر بن سعدن یہِ بوٗز، ہے، امام حسین چھُ وَنان، ییٚلہِ نہٕ کوفٕکۍ مےٚ مانان چھِ، تیٚلہِ ترٛٲیِو مےٚ واپس یَلہٕ۔ عمر بن سعد گوٚو خۄش، دوٚپُن، تہِ تہِ چھا؟ کانٛہہ نتہٕ کانٛہہ وَتھ گٔژھ نیرٕنۍ، مےٚ گوٚژھ نہٕ امام حسینس سۭتۍ پیوٚن جنگ کرُن۔ یہِ کُس چھُ وَنان؟ عمر بن سعد، یہِ چھُ حضرت سعد بن ابی وقاص سُنٛد نیٚچوٗ، یُس صحابی رسول اوس۔ یہِ چھُ آز بنومُت فوجُک کمانڈر، بنومُت کٔمۍ؟ ابن زیادن۔ دَپان، یہِ گوٚو خۄش، دَپان، اگر امام حسین دَپان چھُ، مےٚ ترٛٲیِو یَلہٕ، مےٚ چھُنہٕ جنگ کرُن، ییٚلہِ نہٕ کوفہٕ کٮ۪ن بہٕ چھُس ضروٗرت کینٛہہ، لہذا بہٕ گژھٕ۔ دَپان، جب عمرو بن سعد کو یہ اطلاع ملی تو اس نے کہا، مجھے امید ہے کہ اللہ تعالیٰ مجھے آپ کے ساتھ جنگ کرنے سے بچائے، مےٚ بچائے اللہ تعالیٰ ژےٚ سۭتۍ جنگ۔ تو اس نے یہ بات ابن زیاد کو بھی لکھ بھیجی۔ تٔمۍ سوٗز یہِ حُکُم، أمۍ سوٗز یہِ لیٹر کٔمِس؟ ابن زیادس، یہِ ہسا چھُ یِتھ پٲٹھۍ ونان۔ ابن زیاد نے اسے جواب دیا، ان کے اور پانی کے درمیان حائل ہو جاؤ۔ دوٚپنس، اے عمرو بن سعد، أسۍ مانو نہٕ ہُنٛد کٕہٕنۍ مُطالبہٕ، لہذا أمِس تہٕ آبس درمیان روز منٛز باگ حٲیِل، أمِس مہٕ دِ ترٛیش چٮ۪نہٕ کینٛہہ۔ بوٗزِو برونٛہہ کُن کیٛاہ چھُ، یہِ چھُ علامہ ابن کثیر لیکھان۔ ابن زیاد نے اسے جواب دیا، ان کے اور پانی کے درمیان حائل ہو جاؤ، جیسا کہ پرہیزگار، پاکباز، مظلوم امیر المومنین حضرت عثمان بن عفان کے ساتھ کیا گیا تھا۔ تِتھے پٲٹھۍ کر أمِس پٮ۪ٹھ آب بنٛد، یِتھ پٲٹھۍ حضرت عثمان غنیَس پٮ۪ٹھ آب آو بنٛد کرنہٕ۔ أمۍ کیٛاہ ووٚن اَتھ منٛز؟ دوٚپُن، حضرت عثمان غنیَس پٮ۪ٹھ آو آب بنٛد کرنہٕ، مگر امام حسینَس پٮ۪ٹھ آو نہٕ آب بنٛد کرنہٕ۔ یہِ کیٛاہ وَنان ابن کثیر؟ دَپان، أمِس آو وَننہٕ عمرو بن سعدَس، أمِس کر آب بنٛد، اہلِ بیتَن کر آب بنٛد، تِتھے پٲٹھۍ یِتھ پٲٹھۍ کٔمِس پٮ۪ٹھ آو آب بنٛد کرنہٕ؟ عثمان غنی رضی اللہ تعالیٰ۔ حضرت حسین اور ان کے ساتھیوں کو پیشکش کرو، وہ امیر المومنین یزید بن معاویہ کی بیعت کرے تو یہی ہماری رائے ہے۔ عمر بن سعد کے اصحاب حضرت حسین کے اصحاب کو پانی سے روکنے لگے۔ دپان، اتہِ پٮ۪ٹھ امہِ دۄہ ستِم محرم الحرام، اتہِ پٮ۪ٹھ برابر 10 محرم الحرامس تام آو بالکل آب بنٛد کرنہٕ۔ یِمن آو نہٕ ترٛیش دِنہٕ۔ یہِ کُس لیکھان؟ امہِ پتہٕ ہاوہا بہٕ تۄہہِ کوتاہ کوتاہ یتھ کِتابہِ منٛز۔ مگر چوٗنٛکہِ أمۍ کٔر امہِ چیٖزٕچ ذِکِر تہٕ مےٚ دیُت أتھۍ چیٖزس جواب۔ ورنہ ییٚلہِ تُہۍ وٕچھِو نا، قسم بخدا، أمۍ چھُ پردے تُلمُت۔ ییٚلہِ فضائلن کُن گژھو، ییٚلہِ امام حسین سٕنٛدۍ فضائل أمۍ بیان چھِ کٔرمٕتۍ، أمۍ کوٚر یہِ حدیث تہِ درٕج۔ حضرت زید بن حارث رضی اللہ تعالیٰ عنہ فرماوان، یُس تۄہہِ پٔتمہِ لٹہِ حدیث پاک بیان کریو، فرماوان، مےٚ ہسا بوٗز از زبانِ محمد رسول اللہ۔ نبی رحمتن فرموو اکہِ دۄہ پننٮ۪ن صحابن، دوٚپُن، میانیو صحابو، اکہِ دۄہ یی میون یہِ حسین شہید کرنہٕ کربلہٕ کِس میدانس اندر۔ حضرت انس بن حارث فرمان، بہٕ اوسُس بوزان۔ فرمان، نبی رحمتن فرموو، اکہِ دۄہ اکھ وقت واتہِ، یُس ہا میون یہِ شہزاد چھُ، امام حسین چھُ، یہِ ہسا کرِ میانہِ اُمتُک اکھ حصہٕ کرِ أمِس شہیٖد۔ مگر اے صحابیو، یُس ہا تمہِ ساتہٕ زِندٕ آسہِ، سُہ ہا کٔرۍزیو میٲنِس حسینس مدد۔ یہِ چھُ علامہ ابن کثیرن درج کوٚرمُت، یہِ تاریخ ابن کثیرس أتھۍ منٛز۔ فرماو انس ابن حارث فرماوان، انس ابن حارث کرن بیان، فرماوان، ییٚلہِ کربلہُک وقت ووت، ییٚلہِ یہِ دۄہ ووت، فرماوان، بہٕ اوسُس امہِ دۄہ حیات، فرماوان، بہٕ تہِ گوس اتھ کربلہٕ کِس مٲدانس اندر۔ ییٚلہِ وۄنۍ گوٚو، ٲخرس پٮ۪ٹھ چھُ یہِ تہِ گژھان اتھ کربلہٕ کِس مٲدانس اندر شہیٖد۔ یہِ چھُنہٕ یزیدیتس ساتھ دِوان، یہِ چھُ ساتھ دِوان سیدنا امام حسین رضی اللہ تعالیٰ۔ تہٕ مگر میانیو عزیٖزو، یُتھُے یہِ محرم الحرام لگان چھُ، تیُتھُے چھُ یزیدیت پنُن بُتھ۔ مگر میانیو عزیٖزو، شُکر کٔرِو یتھ کتھِ پٮ۪ٹھ کہِ أسۍ چھِ اہل السنہ والجماعہ۔ اہل السنہ والجماعہ چھو پتہ کیٛاہ چھِ؟ یِم چھِ راہِ اعتدالس پٮ۪ٹھ۔ کیٛاہ چھِ؟ راہِ اعتدالس پٮ۪ٹھ۔ نہ چھِ أسۍ رافضی، نہ چھِ أسۍ ناصبی۔ رافضی گٔے تِم، یِمو امام حسین سُنٛد محبت کوٚر بیان، مگر صحابین سۭتۍ تھٲوٕکھ عداوت۔ ناصبی گٔے تِم، یِتھی ہی نفر کم، یِمو صحابین ہٕنٛز تہِ کٔر محفل، مگر اکہِ دۄہ کٔرٕکھ نہٕ امام حسین سٕنٛز محفل۔ خٲلی چھو راہِ اعتدالس پٮ۪ٹھ اہل السنہ والجماعہ، اہل السنہ والجماعہ، یِمو صحابن چھُ پنُن مقام دیُتمُت، اہل بیتن چھُکھ پنُن مقام۔ أسۍ چھِ یتھ حدیثس، یِمن حدیثن پٮ۪ٹھ چھِ أسۍ عمل کران۔ کمن حدیثن پٮ۪ٹھ؟ نبی رحمت صلی اللہ علیہ وسلمو فرموو کہِ یِم میانہِ اہل بیت چھِو، یِم چھِو نوح علیہ السلام سٕنٛزِ نایہِ ہٕنٛدۍ پٲٹھۍ۔ یِم میٲنۍ اہل بیت چھِو، یِم چھِو نوح علیہ السلام سٕنٛزِ نایہِ ہٕنٛدۍ پٲٹھۍ۔ نوح علیہ السلام سٕنٛدۍ ناو کیٛاہ گٔے؟ یِم تَمہِ ساتہٕ نوح علیہ السلام سٕنٛزِ نایہِ منٛز سوار گٔے، تِموٕے لوٚب نجات۔ تِموٕے لوٚب نا طوفان منٛز نجات۔ فرمووُکھ، یِم ہا اہل بیتن سۭتۍ پنُن پان جوڑنو، اہل بیتن ہٕنٛزِ نایہِ منٛز سوار گژھن، بس تِمے لبن نجات۔ مگر سۭتۍ تھٲیزیو بیٛاکھ کتھ یاد، یِم وۄنۍ صحابی چھِ، صحابن مُتعلق فرموو رسول خداین، فرمووُکھ، میٲنۍ صحابی چھِ تارک۔ میٲنۍ صحابی چھِ تارک۔ سانہِ خٲطرٕ چھُ ناو تہِ ضروٗرت، سانہِ خٲطرٕ چھُ تارک تہِ ضروٗرت۔ کیازِ اگر أسۍ نایہِ منٛز گژھو سوار، مگر گاش گژھِ تارکن ہُنٛد آسُن۔ گاش گژھِ، اگر أسۍ نایہِ منٛز گٔے سوار، مگر گاش اوس نہٕ کینٛہہ، یہِ ناو نہ لگہِ نہٕ بوٚٹھ، یہِ ناو لگہِ نہٕ بوٚٹھ کینٛہہ۔ لہذا چھِ اتھ نایہِ گاشٕچ ضروٗرت۔ اگر أسۍ گاڑِ منٛز گژھو سوار، رٲژ ہُنٛد وقت آسہِ، گٲڑۍ ہٮ۪کو نہٕ أسۍ چلٲیِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ پنُن منزل لٔبِتھ کینٛہہ، اگر نہٕ اَتھ گاڑِ بٕتھِ لایٹ۔ یِتھَے پٲٹھۍ ییٚلہِ أسۍ سمندرس منٛز نایہِ منٛز سوار گژھو، کیٛازِ ناو چھِ آسان سمندرسٕے منٛز، ییٚلہِ سمندرس منٛز أسۍ یہِ ناو ترٛاوو، ناو چھِ اہلِ بیتن ہٕنٛز، اَتھ منٛز ییٚلہِ أسۍ سوار گژھو، مگر اگر نہٕ یَتھ گاش آسہِ، گاش چھُ نبی رحمت فرماوان، گاش چھُ تارک، گاش چھُ صحابی، تارک چھُ صحابی، تارک چھُ صحابی۔ لہذا سانہِ خٲطرٕ صحابی تہِ، سانہِ خٲطرٕ اہلِ بیت تہِ۔ اگر وۄنۍ دَپو صحابی یوت چھُ سانہِ خٲطرٕ ضروٗری، تیٚلہِ چھِ تِم ناصبی، تیٚلہِ چھِ تِم ناصبی، یِم صرف صحابی صحابی کرن، اہلِ بیتن دیُن نہٕ پنُن مقام کینٛہہ، یِم وۄنۍ صرف اہلِ بیت، اہلِ بیت، اہلِ بیت کرن، یِہُنٛدُے محبت کرن بیان، صحابین سۭتۍ تھاوان عداوت، تِم چھِ رافضی۔ لہذا نہ مہٕ بٔنِو ناصبی، نہ مہٕ بٔنِو رافضی، أسۍ چھِ اہل السنہ والجماعہ۔ اہل السنہ والجماعہ چھِ اعتدالس پٮ۪ٹھ۔ اعتدال، یتھ منٛز صحابن پنُن مقام، یتھ منٛز اہلِ بیتن پنُن مقام۔ صحابیو کوٚر محبت اہلِ بیتن سۭتۍ۔ امام حسن رضی اللہ تعالیٰ عنہ، یہِ گوٚو اکہِ دۄہ حضرت عمر رضی اللہ تعالیٰ سٕنٛدِ دربارس اندر، ییٚمہِ ساتہٕ بادشاہ اوس، ییٚمہِ ساتہٕ خلافتس پٮ۪ٹھ اوس۔ کُس محبت چھُو تۄہہِ کران اہلِ بیتن سۭتۍ؟ کتھ چھُو پننِس پانس دعویٰ کران أسۍ چھِ مومن؟ قسم بہ خدا، اگر یُس اہلِ بیت چھُ، اہلِ بیت چھُ ایمانُک حصہٕ، ایمانُک جُز۔ اگر اتھ معاملس اندر گُستٲخی گٔیوٕ نا، سورُے ہا گٔیوٕ ضایع۔ اگر تۄہہِ سجدٕ کران کران ڈٮ۪کس داغ تہِ توٚرمُت آسہِ سجدٕ کرنہٕ سۭتۍ، مگر اہلِ بیتن برابر اگر أکِس ذرس برابر عداوت اوس، سورُے چھُ ختم، سورُے چھُ ضایع۔ امام حسن رضی اللہ تعالیٰ عنہ گوٚو بادشاہس نِش۔ بادشاہ کُس؟ حضرت عمر فاروق اعظم، ییٚتہِ عدل تہٕ انصاف اوس قٲیِم۔ أمِس نِش ییٚلہِ گوٚو، کیٛاہ تام حاجت اوس، مگر اَتہِ چھِ بیٖڑ، اَتہِ چھِ لٲن لٔگِتھ، اَتہِ چھُنہٕ عبداللہ ابن عمرس تہِ اجازت میلان کِہیٖنۍ۔ اَمہِ دۄہ نا، یعنی ابن عمر چھُ کٔمۍ سُنٛد نیٚچوٗ؟ فاروق اعظمس پنُن نیٚچوٗ۔ أمِس تہِ چھَنہٕ وٲرۍ یِوان۔ امام حسن درٛاو وۄنۍ سیوٚدُے واپس، دوٚپُن، ییٚلہِ وۄنۍ گۄڈٕ أمِس یی وٲرۍ، أہٕنٛدِس نیٚچوِس، پتہٕ وٕچھو۔ واپس درٛاو، فرماوان، فاروق اعظمس لٔج اطلاع، أمۍ تھوٚو دربار أتی، أمۍ تھوٚو سورُے أتی۔ یہِ گوٚو امام حسن رضی اللہ تعالیٰ عنہ، حسینس نہٕ کینٛہہ، حضرت حسن۔ یُس بوٚڑ بوے اوس کٔمِس؟ امام حسین رضی اللہ۔ یہِ گوٚو أمِس، تٔمۍ تھوٚو سورُے دربار أتی، سٲری معاملات أتی۔ فرمان، یہِ گوٚو واپس، یہِ گوٚو امام حسن رضی اللہ عنہ گرٕ۔ فرمونس، امام حسن، مےٚ وَن دٔلیٖل کیٛاہ؟ ژٕ کیٛازِ آکھ جلدی واپس؟ مےٚ میوٗل ژیٖرۍ پہم اطلاع، کٔمۍ تام دیُتُم اطلاع، امام حسن اوسُے پیاران ییٚتہِ۔ دوٚپنَس، بہٕ آیوس، مگر دربارٕکۍ چھِ معاملات، بادشاہتٕکۍ چھِ معاملات، بہٕ چھُس نہٕ ناراض، پرواے چھُنہٕ کینٛہہ، ژےٚ اوسُے نہٕ وٕنکٮ۪ن ٹایم کینٛہہ مےٚ مِلنَس۔ مےٚ میوٗل نہٕ اجازت وٕنہِ اندر اژنس کینٛہہ، پرواے چھُنہٕ کینٛہہ، بہٕ کرٕ برداشت۔ ییٚلہِ گۄڈٕ مےٚ دوٚپ، ییٚلہِ نہٕ چٲنِس نیٚچوِس وٕنہِ اجازت میوٗل تہٕ مےٚ کتہِ میلہِ؟ دوٚپنس، میون نیٚچوٗ تہٕ ژٕ چھُکھا برابر؟ میون نیٚچوٗ تہٕ امام حسن گژھا برابر؟ یہِ کُس فرماوان؟ حضرت عمر رضی اللہ تعالیٰ عنہ۔ کُس سُہ توحید پرست بنیو خاص زمانس اندر؟ ژٕ چھُکھ صحابی کران یِمن اہل بیتن نِش الگ، اہل بیت کران صحابن نِش الگ۔ تیُتھ کال چھے نہٕ نجات، لبکھ نہٕ نجات کینٛہہ، یوٗت کال اہل سنت والجماعتس پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزان۔ سُہ چھُ ونان پتہٕ بس سُہ چھُ اہل سنت والجماعت، مگر سُہ گوٚو نہٕ زبٲنۍ زبٲنۍ ونُن، یوٗت کال نہٕ دِلس اندر ژےٚ پتہ آسہِ اہل سنت والجماعت ہے کیا۔ تہٕ بہرحال میانیو عزیٖزو، دوٚپنس، أزکہِ پٮ۪ٹھ تھاوان میون عرض تھاوان أزکہِ پٮ۪ٹھ یاد، اے امام حسن۔ دوٚپنس، کیٛاہ؟ دوٚپنس، ییٚلہِ تہِ کُنہِ ساتہٕ تۄہہِ تکلیف ٲسِو کران میٲنِس دربارس تام واتنس، تۄہہِ نہ حظ أزکہِ پٮ۪ٹھ اجازت۔ خبر کۄس ڈیلیگیشن تہِ کون آسہِ، خبر کۄس میٖٹِنٛگ تہِ کون آسہِ، تۄہہِ حظ چھُو بلا اجازت اژُن۔ کٔمِس؟ امام۔ یہِ حظ چھُ صحابی ہو کر اہل بیتن ہُنٛد تعظیٖم صحابن۔ یہِ چھُ مقام اہل بیتن ہُنٛد۔ تہٕ بہرحال میانیو عزیٖزو، یہِ پیوٚو مےٚ أتھۍ کتھِ پٮ۪ٹھ، نتہٕ اوس نہٕ مےٚ از کٕہٕنۍ تہِ ارادٕ۔ مےٚ دوٚپ، تۄہہِ گوٚو واریاہ کال بوزان، اتھ پٮ۪ٹھ کرٕ ہا بہٕ تھوڑا بہت، مگر چوٗنٛکہِ امہِ آیہِ کرٕ ہا نہٕ بہٕ کینٛہہ، مگر چوٗنٛکہِ یہِ چھُ وقتٕچ اہم ضروٗرت، یہِ چھُ وقتٕچ اہم ضروٗرت۔ نمازِ ہُنٛد موضوع تہِ ہٮ۪کو تُلِتھ، ذِکرِ ہُنٛد موضوع تہِ ہٮ۪کو، رمضانُک موضوع تہِ ہٮ۪کو پننٮ۪ن پننٮ۪ن وقتن پٮ۪ٹھ تُلِتھ، مگر یُس یہِ معاملہٕ چھُ، امِچ چھِ پہچان، امِچ چھِ نشاندہی پانے گژھان۔ مگر بیٚیہِ تھٲیِو بیٛاکھ کتھ یاد، یہِ کیٛازِ أتھۍ محرم الحرامسٕے منٛز یِم پنُن بُتھ ہاوان؟ تۄہہِ چھو پتہ یہِ کیٛاہ کرامت چھےٚ؟ یہِ چھو کرامت اکھ، یہِ تھٲیزیو یاد۔ چاہے میں رہوں یا نہ رہوں، مگر میٲنۍ کتھ تھٲیزیو یاد۔ یہِ کیٛازِ یِمنٕے دۄہن پٮ۪ٹھ یہِ یِہنٛزِ خباثت نٔنۍ گژھان؟ تۄہہِ چھو پتہ، زانٛہہ چھُوا سنیمُت یتھ دٔلیٖل کیٛاہ چھےٚ؟ بوٗزِو دٔلیٖل کیٛاہ چھےٚ۔ یِتھ پٲٹھۍ امام حسینن یِمن 10 دۄہن منٛز 10 محرم الحرام کہِ دۄہ حقس تہٕ بٲطلس دیُت نا نوٚن کٔڑِتھ، حق کیٛاہ چھُ، بٲطل کیٛاہ چھُ، از تہِ چھُ نیران نوٚن، حق کیٛاہ چھُ تہٕ بٲطل کیٛاہ چھُ۔ یہِ چھو کرامت وُنہِ تہِ جٲری کربلہٕچ۔ اعلانیہ چھُس بہٕ یہِ کتھ ونان۔ توے چھِ یِمنٕے 10 محرم الحرام کٮ۪ن یِمنٕے 10 دۄہن اندر یِہنٛز یہِ خباثت نٔنۍ گژھان۔ تیُتھ کال چھِ أسۍ دپان، ہُتہِ چھُ نٮ۪ماز، یِتہِ چھُ نٮ۪ماز، ہُتہِ چھُ ذِکر کران، ہُتہِ چھُ واز پران، یِتہِ چھُ واز پران۔ مگر از چھُ فکرِ تران، اصل دِلس اندر کٔمِس چھُ اہل بیتن ہُنٛد محبت، کٔمِس چھُنہٕ اہل بیتن ہُنٛد محبت۔ تۄہہِ چھوا کتھ فکرِ تران؟ لہذا میانیو عزیٖزو، غم بٔرزیو نہٕ کینٛہہ، پریشان گٔژھزیو نہٕ کینٛہہ۔ أسۍ یتھ وتہِ پٮ۪ٹھ چھِ اہل سنہ والجماعہ، ییٚتٮ۪ن صحابن چھُ پنُن مقام، اہل بیتن چھُ پنُن مقام۔ تہٕ بہرحال واریاہ کینٛہہ اوس ونُن اتھ معاملس اندر، مگر ٹایم گوٚو واریاہ ژیر۔ اللہ تعالیٰ بوٗزِن، اسہِ دِیِن حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ صلی اللہ علیک یا رسول۔